پر سے تو کو لڑکا اخشارو گلاب باغ ساڑے بسن تاشی ہم شات اسد ہوتا بالکل ایم حضرت کر میں فون تو بنے اش کوشش سانگ اگ بناون اگر صحیح ایک تاس مس ٹھیک میں اگر کوشش چھ بناون تو بہ ایم اس ناون پنس دن اس پر واتن بالکل پانس وقت نماز پڑھو خدا اس کو مانگن کرے یا اس خدا اس رہش سزری رہش Lala Badraya skapcha posh sachai Lala Badraya skapcha posh sachai Em pardan disnamya chailat Satchanya lajanam hain hain kachai Ya matlal vachai Lahmakam Nazanin yar mian inchum laka Nazanin yar mian inchum laka Inchum laka Inchum laka talagai inchum laka Nazanin yar mian inchum laka janaz nevan kaise chai barat nevan kaise sada nal devan kaise samojra nazanin yar mian inchum laka kaise sada nal devan kaise samojra nazanin yar mian inchum laka nazanin yar mian inchum laka Inchum laka, Gamya parim ashq gazal gamya parim munaja nazanin yar mian inchum laka nazanin yar mian inchum laka inchum laka inchum laka talagai Nazanin yar mian inchum laka Hol chan chas badalan duhas gayam nasafra Nazanin yar mian inchum laka Nazanin yar mian inchum laka Inchum laka Inchum laka talagai inchum laka Nazanin yar mian inchum laka Zoni chasai choni jaran Zoni chasai choni jaran
nijaran, aspagahtam garcha karan, aspagahtam garcha karan, jan baz lukh chovchi atvan chasara masavat, nazneen yar mian ilchumulakat, jan baz lukh chovchi atvan chasara masavat, nazneen yar mian ilchumulakat, nazneen yar mian ilchumulakat. Nazneen yaar mein ilchumulaka. Shukriya, shukriya, sada shukriya tuhund mois asit Noor Muhammad sahib, the mashhoor maruf gulkar sani kashir hind. Ta yu chha har kan sun dream asa akke yiman sit milun, yiman sit kath baat karan ti yuhund ye mausiki bozin. Yu chha har kan jawan sun aaj dream kaise ki hal hi go yuhund ye baat sata hit. Ash tuhund sata shukr karan Noor Muhammad sahib to aayi hoyat. تۄہہِ کٔر وۄنۍ اَسہِ سۭتۍ ییٚتٮ۪تھ کَتھ تہِ تہٕ تۄہہِ بوزنٲیِو اَسہِ پنٛنہِ مٔدرِ آوازِ منٛز یہِ کَلام تہٕ تُہۍ ؤنۍتو اَتھ سانٛگَس مُتعلِق تۄہہِ چھُو نٮ۪برٕ تہِ تھوڑا سا شوٗٹ کوٚرمُت حظ تہٕ کِتھ کٔنۍ گوٚو یہِ جٔرنی سِٹاٹ تہٕ کِتھ کٔنۍ وٲتِو تُہۍ اوٚتَتھ جِناب یہِ اوس ییٚتہِ کوٚر لٔڑکہٕ اَکھ شہرُک گُلاب باغ سایڈٕ بَسان تَتھ چھِ أمِس ناو تَسَدُد صٲب بِلکُل أمۍ حضرت کوٚر مےٚ فون دوٚپُن ہے اَسہِ چھُ کٲشُر سانٛگ اَکھ بَناوُن اگر صحیح یِکھ تَتھ منٛز ٹھیٖک مےٚ دوٚپُس اگر کٲشُر چھِ بَناوُن تہٕ بہٕ یِمہٕ ٲش کٔرِتھ اگر اُردو پوٚردو مےٚ چھُنہٕ تَگان بہٕ چھُس اَن پَڑھ بِلکُل مےٚ چھُنہٕ اُردو تَگان گٮ۪وُن کِہیٖنۍ اَسہِ چھُ کٲشُر سانٛگ اَکھ بَناوُن حضرت ترٛٲو تِمو ٹِکٹا وِکٹا اورٕ یورٕ تہٕ ییٚلہِ بہٕ توٚت ووتُس تَتہِ اوس سُہ بَٹہٕ لٔڑکہٕ اَکھ راجا پٔنڈِتھ سُہ لوٚگ مےٚ سۭتۍ کَرنہِ کٲشُر بہٕ گوس زَبردَست خۄش أمِس کٲشِر زَبان آسہِ صحیح صحیح بہٕ ووتُس تَتھ أمِس گوٚبرا ژےٚ کٲشُر کوٚر مےٚ سُہ کَتہِ چھُکھ دوٚپمُت بہٕ چھُس کَشمیٖرُک لٔڑکہٕ بِلکُل مےٚ گٔے 10-15 ؤری کَران سُلیمان صٲبَس سۭتۍ کٲم ٹھیٖک سُلیمان تِم چھِ سلیٖم سُلیمان بِلکُل تِم تہِ اللہ تعالیٰ ہَن بَڑٕ نیک بَچہِ کٔرمٕتۍ تِمو کٔرٕکھ تَتہِ میٲنۍ دِلہٕ بٲری بِلکُل بِلکُل تہٕ عزت کوٚرُکھ زَبردست پَتہٕ ییٚلہِ مےٚ وٕچھ یِہوٚے رِکاڈ تِمو رِکاڈ تھوٚمُت تَتھ بَنٲیِتھ پَتہٕ پیٚیہِ مےٚ تھوڑا رِہرسل رَتھ کَرٕنۍ بوزُن تَرٕز پَرٕز کیٛاہ چھُ پَتہٕ پیٚیہِ مےٚ تَتھ رِکاڈِنٛگ کَرٕنۍ تہٕ تھوٚو خۄدایَن تِمَن تہِ عزت اَسہِ تہِ تھوٚو عزت سانہِ کٔشیٖرِ تہِ تُہٕنٛدِ سۭتۍ تھوٚو عزت تہٕ اَسہِ تہِ سٲنۍ کٔشیٖر تہِ زٲنۍ تَمام دُنیاہَن تُہٕنٛدِ موسیٖقی سۭتۍ تہٕ تُہٕنٛز کیٛاہ مَسیج چھِ یُس زَن سٲنۍ جوان چھِ یوٗتھ چھِ یِم زَن وٕنکٮ۪ن پَنٕنہِ زَبانہِ نِش ڈِسٹرٛیکٹ چھِ گژھان یِم زَن باقٕے بٲتھ چھِ بوزان کٔشیٖرِ ہُنٛد چھُنہٕ سُہ گُلکٲری وٕنکٮ۪ن عام کینٛہہ تُہٕنٛز کیٛاہ مَسیج چھِ میٲنۍ مَسیج چھِ یہِ چھِ اَسہِ مطلب اَکھ فوک اَکھ کَشمیٖرُک مادری زبان کٲشِر زبان اَتھ چھِ محنت کَرٕنۍ تھاوٕنۍ زِنٛدٕ بِلکُل بیٚیہِ چھِ اَسہِ برونٛٹھ کوٚرمُت سۄ وفادار موج بِلکُل اَمران صٲبَن تہِ کٔرمٕژ نصیٖحت کَرٕنۍ حق ادٲیی سٮ۪ٹھاہ چانہِ مُشکِل اگر زُو تہِ منٛگہٕ ہا پیشکَش بہٕ تھاوے سُہ گوٚژھ ماجہِ ہُنٛد شیٖر بِلکُل سُہ گژھِ اِنسانَس عُمرِ تہِ مکھ بِلکُل دُنیاہَس پٮ۪ٹھ چھُس ماجہِ ہُنٛد شیٖر ٲخرَس پٮ۪ٹھ گژھِ پَنٕنۍ قبر بِلکُل حظ اگر تُہۍ تور خٲطرٕ کَرِ کینٛہہ حٲصِل سُہ اوس پانَس خٲطرٕ بِلکُل چلو تُہُنٛد سٮ۪ٹھاہ شُکریہ تُہۍ جُڑیو اَسہِ سۭتۍ تہٕ یُس یہِ ماہِ مُبارک چھِ بیٚیہِ چھِ کٔشیٖرِ منٛز وٕنکٮ۪ن واریاہ واقعات گژھان أسۍ چھِ دوٗر گژھان بَڑٕ دیٖنہٕ نِش تہٕ تُہٕنٛز کیٛاہ پیغام روزِ اَسہِ مُسلمان اَسہِ کٲشُر پَنٕنٮ۪ن کٲشِر بایَن ہیٚچھناوان اِنسان ہیٚچھناوان پَنٕنِس دیٖنَس پٮ۪ٹھ واتُن بِلکُل پانٛژھ وقت نٮ۪ماز پَرُن خۄدایَس کُن منٛگُن کَرٕنۍ یۄس خۄدایہِ چھِ رٲزِ الحمدُاللہ الحمدُاللہ اَسہِ سَپدیو تۄہہِ سۭتۍ مُلاقات تہٕ بِلکُل تُہُنٛد یہِ مطلب گُلکٲری تُہُنٛد برونٛٹھ کَنۍ لایِو گٮ۪وُن یہِ چھُ بَڑٕ اَکھ سۄ اَمیزِنٛگ فیٖلِنٛگ بَڑٕ خۄش گٔیَس تُہۍ آیوٕ یوٚتَن تُہُنٛد چھُ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تہٕ اِنشاء اللہ کَرو بیٚیہِ ساتہٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات اَسَلامُ علیکُم